شٲعر چھِ تیٚلہِ یِم کالچَس وَنان چھِ ریڈیوَس، واہ واہ، واہ واہ، اور بولے، اور بولے، پَتہٕ چھِ تِم فقیٖر تیٚلہِ۔ پَتہٕ چھِ تِم فقیٖر، تِمو چھُ آسان علمہٕ کہِ ذٔریعہٕ مغز مٲری کٔرمٕژ۔ کالچَس چھُ کلچرل اکیڈمی تِمن وَنان، اور بولو، اور بولو، مُقرر، مُقرر۔ تِم چھا فقیٖر خۄدا تَتہِ؟ نہ، اَسہِ چھُنہٕ خۄداے نِجات تِمن سۭتۍ تضاد کینٛہہ، مگر اکھ غلط فہمی چھےٚ سٲنِس یَتھ کٔشیٖرِ منٛز، فقیٖر ہسا گژھِ آسُن شٲعر ضروٗری، نتہٕ سۄ چھَنہٕ کَتھ۔ بوٚڑ فقیٖر چھُ حضرت رحمتاً للعالمین، ییٚمۍ ووٚن، "الفقر فخری والرشد۔" سُہ کَتہِ چھُ تیٚلہِ شٲعر اوسمُت؟ سُہ چھُنہٕ شٲعر تیٚلہِ اوسمُت۔ ہاں، ییٚتٮ۪ن وَنہٕ بہٕ یہِ کَتھ ضروٗری، حضرت امام غزالی رحمتہ اللہ، یُس زن تصوفُک امام چھُ یِوان ماننہٕ، سُہ چھُنہٕ شٲعر کینٛہہ۔ تٔمۍ یۄس کتھ ؤنمٕژ چھےٚ، سۄ چھِ کیٖمیائی سعادتس منٛز ؤنمٕژ، نثرس منٛز، یعنی یِتھ پٲٹھۍ نثر تہٕ نظم چھُ، احیاء العلومس منٛز۔ مگر شٲعر چھُنہٕ کینٛہہ۔ اگر سُہ شٲعر چھُنہٕ، امیُک معنی گوٚو سُہ کیٛاہ؟ سُہ چھُ تصوفُک امام۔ یِتھے پٲٹھۍ چھُ کانٛہہ شٲعر آسان، گۄڈٕ چھُ وٕچھُن اُہُنٛد کلام کیٛاہ چھُ، أمِس مُرشِد کُس چھُ، اُہُنٛد وۄتھُن بِہُن کیُتھ چھُ، أمِس کم مقام چھُ حٲصِل۔ نتہٕ آسہِ بٔلۍ شٲعری یٲژ۔